السلام علیکم فرٛٮ۪نٛڈٕز، مےٚ چھُ اُمید تُہۍ ٲسِو ٹھیٖک۔ آز ہیٚچھناوہو تۄہہِ بہٕ نالَس کِتھ پٲٹھۍ چھِ نقشہٕ ترٛاوان۔ فرٛٮ۪نٛڈٕز، اَمہِ برونٛٹھ ہوو مےٚ دامنَس کِتھ پٲٹھۍ چھِ نقشہٕ ترٛاوان۔ سُہ چھُ سہل آسان دامنُک نقشہٕ۔ نالَس چھُ تھوڑا مُشکِلٕے گژھان نقشہٕ ترٛاوُن، تِکیٛازِ یہِ گوٚژھ دۄشوٕے سایڈو برابر گژھُن۔ آز ہاوہو تۄہہِ بہٕ اَکھ ایٖزی ٹرٛک، نالَس کِتھ پٲٹھۍ چھِ نقشہٕ ترٛاوُن۔ دھیان تھٲیزیو، ؤلِو ویٖڈیو کَرو سٹارٹ۔ فرٛٮ۪نٛڈٕز، بہٕ ہاوہو تۄہہِ گۄڈٕنٮ۪تھ نقشہٕ کِتھ پٲٹھۍ چھُ بَناوُن، یہِ کِتھ پٲٹھۍ چھُ تُلُن پٮ۪وان۔ تَمہِ خٲطرٕ کَرٕ بہٕ پالتھیٖنُک یوٗز۔ مگر ییٚمہِ ساتہٕ تُہۍ بَنٲیِو، تُہۍ بَنٲیزیو گۄڈٕنٮ۪تھ بَٹر پیپرَس پٮ۪ٹھ، تِکیٛازِ سُہ چھُ ہارڈ آسان۔ مےٚ دوٚپ، تۄہہِ گوٚژھوُ سَمٕجھ یُن وارٕ، تَوَے کوٚر مےٚ یہِ یوٗز ییٚمیُک۔ فرٛٮ۪نٛڈٕز، أسۍ اگر سیوٚدُے یِتھ پٲٹھۍ تھاوو، اَسہِ لَگہِ ٹایم ییٚمہِ سۭتۍ۔ ییٚمہِ سایڈٕ تہِ بَناوُن، ییٚمہِ سایڈٕ تہِ بَناوُن، اَسہِ لَگہِ ٹایم۔ اس لیے چھِ کَرُن اَسہِ اَمیُک سٮ۪نٹَر گۄڈٕنٮ۪تھ۔ بَنیو یہِ سٮ۪نٹَر۔ کٲم تہِ چھِ یِوان اَتھِ برابر۔ برابر چھُ اَسہِ سورُے نقشہٕ تُلُن یِتھَے پٲٹھۍ۔ دیُت اَسہِ یَتھ نقشہٕ۔ فرٛٮ۪نٛڈٕز، وۄنۍ چھُ وٕچھُن اَسہِ یہِ کیُتھ توٚر۔ اگر یہِ کُنہِ جایہِ غلط آسہِ گوٚمُت، سُہ چھُ ٹھیٖک کَرُن، پَتہٕ چھُ پٮ۪نہٕ سۭتۍ ڈالُن۔ یہِ توٚر یہِ یَپٲرۍ ٹھیٖک۔ وۄنۍ چھُ پٮ۪نہٕ سۭتۍ ڈالُن اَتھ۔ یِتھَے پٲٹھۍ چھُ سٲرسٕے ڈالُن۔ تَمہِ پَتہٕ چھِ اَتھ زَدٕ کَرٕنۍ۔ اَمہِ پَتہٕ چھِ زَدٕ کَرٕنۍ، مگر تُہۍ چھِو بَناوُن بَٹر پیپرَس پٮ۪ٹھ۔ سُہ چھُ ہارڈ آسان، یہِ چھُ واریاہ نرم، یہِ چھُ ژَلان تہِ۔ تُہنٛدِ ہیٚچھناونہٕ موٗجوٗب بَنوو مےٚ یہِ یَتھ پٮ۪ٹھ۔ گٔنۍ گٔنۍ زَدٕ چھِ بَناوٕنۍ۔ سٲرسٕے چھِ بَناوُن یِتھَے پٲٹھۍ۔ کٔرۍ اَسہِ ییٚمہِ سایڈٕ زَدٕ اَتھ۔ برابر آسہِ توٚرمُت ییٚمہِ سایڈٕ تہِ، یَتھ ہَن زَدٕ کٔرۍ۔ یِتھ پٲٹھۍ چھُنہٕ تیوٗتاہ اَتھِ یِوان، تِکیٛازِ یہِ چھُ ٹرٛانسپیرنٹ، نَتہٕ توٚر یہِ برابر۔ یہِ چھُ ٹرٛانسپیرنٹ، اَتھ پٮ۪ٹھ چھُ تھوڑا مُشکِل گژھان۔ وۄنۍ وٕچھو بَٹر پیپرَس پٮ۪ٹھ کیُتھ بَنیو یہِ۔ یعنی چھُ یِتھ پٲٹھۍ تھاوُن سینٹر، بَناوُن چھُ برابر ییٚمہِ آیہِ، رٕکھٕ دِیہِ ییٚمہِ آیہِ۔ گۄڈٕ چھُ تھاوُن سِنٛگٕل بَناوُن اَکہِ سایڈٕ، چھُ ڈبٕل کَرُن۔ کَرُن چھُ سیوٚد نقشہٕ، اَتھ چھِ زَدٕ کَرٕنۍ۔ وۄنۍ وٕچھو یہِ کیُتھ تَرِ۔ أسۍ تھاوو گۄڈٕ ہارڈ کینٛہہ تَلہٕ یَتھ۔ اَمہِ سۭتۍ تَرِ نقشہٕ برابر۔ اَتھ چھِ تھپھ تھاوٕنۍ کٔرِتھ برابر، یہِ گوٚژھ ٹایِٹ روزُن۔ وٕچھِو کِتھ پٲٹھۍ چھُ ترٛاوُن۔ ؤلِو وٕچھو یہِ کیُتھ آسہِ توٚرمُت۔ برابر توٚر یہِ۔ یِتھَے پٲٹھۍ چھُ نالَس ترٛاوُن نقشہٕ۔ وۄنۍ اگر أسۍ اَتھٕ سۭتۍ بَناوو، اَتھٕ سۭتۍ چھُ واریاہ ٹایم تہِ چھُ لَگان تہٕ بیٚیہِ ہیٚکہِ غلط تہِ گٔژھِتھ تَمہِ سۭتۍ۔ ییٚمہِ سۭتۍ چھُ برابر تَران۔ تُہۍ تہِ بَنٲیزیو بَٹر پیپرَن پٮ۪ٹھ۔ پالتھیٖنَس پٮ۪ٹھ ہوو مےٚ اَمہِ موٗجوٗب، تۄہہِ گوٚژھوٕ سَمٕجھ یُن کِتھ پٲٹھۍ چھُ نقشہٕ تُلُن۔ پَتہٕ چھُ پانَس تام، تُہۍ کیٛاہ بَنٲیِو یَپٲرۍ یِمَن، گاڈٕ کُنٛڈ بَنٲیوا، پٕلین تِلہٕ ترٛٲیوا یا بدل کینٛہہ بَنٲیوا، سُہ چھُ پانَس تام۔ مےٚ چھُ اُمید تۄہہِ آسِوٕ ویٖڈیو پَسنٛد آمُت۔ ویٖڈیوَس کٔرۍزیو لایِک، کومٮ۪نٛٹ، شِیَر، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب۔ بیٚیہِ اگر کٲنٛسہِ میون پرٛیٖویَس ویٖڈیو وٕچھنَے چھُ، دامنَس کِتھ پٲٹھۍ چھُ نقشہٕ ترٛاوُن، سُہ گژھِ ڈِسکرِپشَنَس منٛز، تَتہِ کٔرۍزیو چَک۔ خۄدا صٲب تھٲینو خۄش، بِہِو خۄدایَس حوالہٕ، اللہ حافظ۔